بچہِ کرنٲیہُکھ کم از کم حفظ۔ ژوٗرمہِ دۄہ چھُس بہٕ پننِس درسگاہ کِس بچن ونان، ؤنِو سا کٔمۍ کۭتیاہ پارٕ پٔرۍ۔ ژوٗرمہِ دۄہ چھِ مےٚ بچی اکھ ونان، اکھ دورٕ تہٕ پانٛژھ پارٕ۔ ژوٗرمہِ دۄہ۔ تٔمۍ آسن ترٛےٚ ژور دورٕ وُنِس تام کٔرمٕتۍ۔ تھٲڈس چھِ بچی پران، پرُس تھوٚو مےٚ انعام، مےٚ دوٚپُکھ کہِ یُس ییٖتیٛاہ دورٕ کرِ، تٔمِس دِمو انعام احسن البیان۔ 11 دورٕ چھُ قرآنس کران تھٲڈٕچ یا فورتھٕچ بچی۔ صحابہ ٲسۍ پننٮ۪ن بچن، یِمن پٮ۪ٹھ نہٕ روزٕ فرض آسہٕ کینٛہہ، تِمن ٲسۍ روزدر تھاوناوان۔ ییٚتہِ دوٚپُکھ 20 ؤری تہٕ ژےٚ لگی ژھۄکھ۔ ییٚتہِ لوگُکھ ٹی ڈی سی یَس بچس، میٹرک کِس بچس، ژےٚ گژھی تعلیٖم مُتٲثر، ژےٚ چھَنہٕ روزٕ تھاونہِ۔ صحابہ ٲسۍ بچن روزدر تھاوناوان، پتہٕ ییٚلہِ افطار نزدیٖک اوس واتان، یِمن ٲس بۄچھِ لگان۔ افطار ییٚلہِ نزدیٖک اوس واتان، یِمن ٲسۍ بۄچھِ، یِمن ٲسۍ تماش صحابہ دِوان، یِم ٲسۍ تماشن کُن لگان، یوٚتتھ تام افطار اوس واتان۔ اور امہِ پتہٕ یِہے تربیت ٲسۍ پننٮ۪ن بچن صحابہ کرام رضوان اللہ تعالیٰ علیہم۔ أسۍ کۄس تربیت چھِ؟ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. آمين يا رب العالمين. رب العالمینس کُن ٲسِن تعریٖف، ییٚمہِ رۄبن أسۍ ییٚمہِ خٲطرٕ چُنۍ کہِ رمضان المبارکس اندر یِژھ ہِش مجلس منعقد کرنُک دیُتُن توفیق۔ تہٕ تمہِ پتہٕ ٲسِن درود و سلام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو اسہِ رمضان المبارکس اندر اعمال صالح کرنس متعلق فرمودات فرمٲومٕتۍ چھِ۔ ٲخری عشرٕ چھُ دٲخل گژھن وول۔ نبی کریم صلی اللہ علیہ وسلم ٲسۍ باقی 20 دۄہو نسبت ٲخری عشرس منٛز زیادٕ پہم محنت کران۔ تتھ چھِ کینٛہہ وجوہات۔ اکھ وجہ چھُ کہِ یُس کفیل صٲب ٲسۍ بیان کران، ابتداہس منٛز کوٚر دکتور ریاض صٲبن تہِ تِم آیات تلاوت، 183، 184، 185، 186 تہٕ 187۔ رب العالمین چھُ فرماوان 183، 84 اندر صیامُک تذکر۔ امہِ پتہٕ چھُ فرماوان، شہر رمضان الذي أنزل فيه القرآن۔ رمضان المبارکٕے چھُ سُہ رٮ۪تھ یتھ منٛز قرآن مجید نٲزِل چھُ آمُت کرنہٕ۔ ییٚلہِ کہِ زن یِمن آیاتن اندر أسۍ ذکر چھِ وٕچھان روزن ہُنٛد، صیامٕکۍ مسائل، رمضانٕکۍ مسائل، دۄن چیٖزن ہُنٛد چھُ تذکر۔ مےٚ کوٚر اوترٕ واگہٲمِس اندر بیان، سُے ٹاپک دیُت آز۔ پنُن پنُن انداز چھُ پرٛٮ۪تھ کٲنٛسہِ۔ کفیل صٲبن دُعاہس متعلق، یعنی زٕ ٹاپک چھِ رمضان چو روزو ورٲے جوٗڑمٕتۍ اللہ تعالیٰ ہن یِمن رمضان چن آیتن منٛز۔ اکھ گوٚو کہِ قرآن مجید ہسا کوٚر مےٚ نٲزِل، بیٚیہِ گوٚو کہِ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ، یعنی دُعا۔ دُعا تہٕ رمضان، اتھ چھُ گہرٕ تعلق پانہٕ ؤنۍ۔ قرآن تہٕ رمضان، اتھ چھُ پانہٕ ؤنۍ گہرٕ تعلق۔ ییٚمہِ ساتہٕ أسۍ نظر چھِ ترٛاوان رمضان المبارکٕچ فضیلت، رسول اللہ صلی اللہ علیہ وسلم فرمو، من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ ییٚمۍ ایمان تہٕ احتساب سان رمضان چہِ روزٕ تھاوِ، غفر له ما تقدم من ذنبه، أمۍ سٕنٛدٮ۪ن پٔتمٮ۪ن سارنٕے گۄناہن چھُ اللہ تعالیٰ مغفرت کران۔ قرآن مجید چھِ أسۍ ابتدا پران، الف لام میم، ذلك الكتاب لا ريب فيه هدى للمتقين۔ الف لام میم، ذلك الكتاب، یہِ چھِ سۄ کتاب، لا ريب فيه، یتھ منٛز نہٕ کانٛہہ شک چھُ۔ مےٚ کُن تھٲیِو توجہ۔ هدى للمتقين، یتھ منٛز ہدایت چھُ مگر پرہیزگارن خٲطرٕ۔ اللہ تعالیٰ چھُ فرماوان، يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون۔ هدى للمتقين لعلكم تتقون۔ یعنی اگر أسۍ جوڑ اتھ پانہٕ ؤنۍ دِمو، اکھ انسان کِتھ پٲٹھۍ ہیٚکہِ ہدایت یافتہٕ بٔنِتھ؟ اور ییٚلہِ سُہ قرآن پرِ، قرآن سۭتۍ ہیٚکہِ سُہ ہدایت یافتہٕ بٔنِتھ، کیازِ کہِ رۄبن چھُ فرمومُت، شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان۔ اور ہدایت تہِ کٕمن میلہِ؟ متقین۔ متقی کٕم بنن؟ كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون۔ یِم صیام چہِ روزٕ تھاون، یِم ہیٚکن تقوی گزار بٔنِتھ۔ اور ییٚلہِ یِم تقوی گزار بنے، یِم تقوی گزار لبن ہدایت۔ ہدایت کمہِ سۭتۍ لبن؟ سُہ لبن یِم قرآن مجید سۭتۍ۔ قرآن مجید یتھ رٮ۪تس اندر خصوصی پرُن، یۄس سٲرٕے فضیلت وٕچھان چھِ أسۍ، یہِ چھُ قرآن مجید سۭتۍ۔ اتھ حدیث مبارک چھُ، یُس سارنٕے اَسہِ زیٚوِ پٮ۪ٹھ یاد چھُ۔ شُکُر چھُ، أسۍ آسو شاید تِمن خوش قسمت انسانن اندر، یِمن متعلق نبی کریم صلی اللہ علیہ وسلم فرمو، نضر الله امرأ سمع مقالتي فحفظه وبلغه وأعاه۔ خوش تہٕ خرم تھٲیِن اللہ تعالیٰ تٔمِس انسانس، ییٚمۍ نبی علیہ الصلوۃ والسلام سُنٛد حدیث کوٚر یاد، فحفظه وبلغه، امہِ پتن کوٚرُن سُہ حفظ، پتہٕ واتنووُن بیٚیِس تام۔ کۭتۍ حدیث چھِ الحمدللہ علماہن نِش أسۍ بوزان، شاگردن نِش أسۍ بوزان، یِم برابر أسۍ تِمے کلام، برابر تِمے الفاظ یاد کٔرِتھ تۄہہِ برونٛٹھ کنہِ تھاوان چھِ یا بچن یاد کران چھِ۔ بچہِ چھُ اکھ، بچہِ چھُ یاد کران، خيركم من تعلم القرآن وعلمه، یہِ آسہِ سارنٕے اَسہِ یاد۔ تۄہہِ منٛز چھُ ساروی کھۄتہٕ بہتر سُہ یُس قرآن ہیٚچھِ تہٕ ہیٚچھنایہِ۔ گوٚو یُس ساروی کھۄتہٕ قرآن بہتر چھُ سُہ یُس قرآن ہیٚچھِ تہٕ ہیٚچھنایہِ۔ وۄنۍ کوٗتاہ آسہِ سُہ بہتر ییٚمہِ سۭتۍ کانٛہہ بہتر بنیو؟ تۄہہِ منٛز چھُ ساروی کھۄتہٕ بہتر سُہ یُس قرآن ہیٚچھِ تہٕ ہیٚچھنایہِ۔ ییٚمہِ سۭتۍ یہِ بہتر بنیو، یہِ کوٗتاہ بہتر آسہِ؟ یعنی قرآن مجید کوٗتاہ بہتر چھُ، ییٚمہِ بہتر سۭتۍ یہِ بہتر چھُ بنان انسان۔ اللہ تعالیٰ ہن فرمو ییٚتھۍ رمضانس اندر اکھ سوٗرٕ چھُ، إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر ليلة القدر خير من ألف شهر۔ یہِ راتھ چھِ ساسو روزو کھۄتہٕ بہتر، مگر کیازِ بنے یہِ بہتر؟ یہِ کٔمۍ چیٖزن بنوو بہتر؟ إنا أنزلناه في ليلة القدر۔ یعنی قرآن مجید کہِ نزول سۭتۍ بنے یہِ خير من ألف شهر، ساسو روزو کھۄتہٕ بہتر۔ وۄنۍ رمضان المبارکس اندر کوٗتاہ تعلق گژھِ اتھ قرآنس سۭتۍ آسُن؟ واریاہ زیادٕ گژھِ آسُن۔ رسول اللہ صلی اللہ علیہ وسلم نِش اوس جبریل امین پرٛٮ۪تھ رمضان چہِ رٲژ اندر یِوان۔ امہِ پتہٕ ٲسۍ نبی صلی اللہ علیہ وسلم اکھ اکھ پارٕ بوزناوان حضرت جبریل امین علیہ الصلوۃ والسلام، اکھ اکھ پارٕ ڈیلی۔ سٲری مسلمان چھِ مسجد منٛز، أسۍ ونو فی الحال تِمن۔ اسہِ منٛز کۭتیاہو مۄکلایہِ وُنِس تام، اگر 18 دۄہ مۄکلے یا ییٖتیٛاہ دۄہ مۄکلے، ہر دۄہ کٔر اسہِ اکھ پارٕ تلاوت۔ اکھ بدقسمتی چھِ تِہنٛدِ خٲطرٕ یِمن گۄڈٕنیتھ ناظرہ قرآنٕے چھُنہٕ تگان پرُن۔ اور یِتھِس دورس اندر ییٚمِس نہٕ وُنہِ قرآن مجید پرُن آسہِ تگان تجوید سان، مےٚ باسان تیُتھ ہیوٗ بدقسمت تہٕ بدنصیب چھُنہٕ وٕنکیٚس کٕہٕنۍ تہِ۔ کیازِ وسٲیِل چھِ واریاہ، اکھ انسان ہیٚکہِ کُنہِ تہِ پٲٹھۍ وٕنکیٚس دورِ حاضرس منٛز قرآن مجید صحیح تلفظ سان پٔرِتھ۔ بُزرگ ٲسِن، لۄکُٹ ٲسِن، کیازِ تِم تِم چیٖز چھِ یِمو چیٖزو سۭتۍ أسۍ یِم حٲصِل کٔرِتھ، استعمال کٔرِتھ أسۍ قرآن مجید اصل پٲٹھۍ ہٮ۪کو ہیٚچھِتھ۔ مثال کے طور پر قلم قرآن چھُ، پین قرآن۔ سجاد صٲب، تَلہٕ حظ ژٕ کر ژھۄپہٕ اکھ سیکنڈ۔ کہِ نبی کریم صلی اللہ علیہ وسلم یُس زن حدیث مبارک اسہِ فرمومُت چھُ نا، من قرأ حرفا من کتاب اللہ فلہ بہ حسنة والحسنة بعشر امثالها، لا اقول الف لام میم حرف ولکن الف حرف و لام حرف و میم حرف۔ فرمووُکھ ییٚمۍ قرآن مجید منٛز اکھ حرف پوٚر، أمِس چھِ نیکی، اکھ نیکی چھِ 10 نیکین برابر۔ لا اقول الف لام میم حرف، بہٕ چھُس نہٕ تۄہہِ ونان الف لام میم چھُ اکھ حرف، ولکن الف حرف و لام حرف و میم حرف۔ الف چھُ اکھ حرف، لام چھُ اکھ حرف، میم چھُ اکھ حرف، یِم چھِ ترٛےٚ حروف۔ گوٚو الف لام میم پرنس چھِ 30 نیکی اللہ تعالیٰ لیکھان۔ تٔمِس کیٛاہ بنہِ ییٚمِس نہٕ الف لام میٖم تہِ تگان پرُن؟ تٔمۍ سُنٛد یہِ اجر کوٚت گژھِ؟ سُہ کُس جواب دی اللہ تعالیٰ سٕنٛدِس دربارس اندر؟ آز چھُ قرآن مجید، یِم کلٲڑ چھِ، یتھ منٛز لیٖکھِتھ چھُ مٕڑن ہٕنٛدِ خٲطرٕ تہِ۔ اگر أسۍ ونو وۄنۍ أنۍ سٕنٛدِ خٲطرٕ تہِ، أکِس عام انسان سٕنٛدِ خٲطرٕ نیوٗل ٹیوٚک گوٚو اخفا، گرٛیٖن ٹیوٚک گوٚو اظہار، ریڈ گوٚو قلب، فلٲنۍ کلر گوٚو ادغام، یہِ گوٚو ادغامِ میٖم ساکن، یہِ گوٚو اخفا، یہِ گوٚو اظہار، یہِ گٔے یہِ مد، مدِ متصل، مدِ منفصل، مدِ لازم۔ تمام یِم طالب علم یِمن سُہ قرآن مجید آسہِ، یِمو یہِ تجوید پٔرمٕژ آسہِ، یِمن آسہِ پانہٕ یِوان مےٚ کیٛاہ چھُ ییٚتٮ۪س کرُن۔ حالانکہ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہس نِش پوٚر أکۍ قرآن، تٔمۍ پٔر آیت للفقراء، للفقراء۔ أمۍ کٔر نہٕ اَتٮ۪س مد کینٛہہ۔ اَتھ چھِ مدِ متصل وَنان، یعنی حروفِ مدہ پتہٕ أتھۍ کلمس منٛز اگر ہمزہ یی، اَتھ چھِ مدِ متصل وَنان۔ یہِ چھِ تقریباً ڈاے پٮ۪ٹھ ترٛٮ۪ن الفن تام آسان زیٹھراوٕنۍ۔ أمۍ پوٚر یِتھَے پٲٹھۍ، مثال، اذا جاء، جاء، یہِ چھِ مدِ متصل۔ أمۍ پوٚر اذا جاء، یِتھ پٲٹھۍ أسۍ چھِ پران۔ عبداللہ ابن مسعود چھُ فرماوان أمِس شخصس، ہے، ژٕ کُس قرآن چھُکھ پران؟ یہِ قرآن چھُنہٕ اَسہِ ہیوٚچھمُت حضرت رسول اکرم صلی اللہ علیہ وسلم نِش کینٛہہ۔ اگر آز عبداللہ ابن مسعود سون قرآن بوزِ، سانٮ۪ن امامن ہُنٛد قرآن بوزِ، الم تر تراویح بوزِ، سیوٚد والٮ۪ن کوڑٕ۔ یِتھِس دورس اندر نہٕ اگر أسۍ قرآن مجید ہیٚچھو، رمضان المبارک تہٕ قرآن مجیدس گہرٕ تعلق اسہِ پزِ، یہِ چھُ حٮ۪س دِوان اسہِ، وُنہِ تہِ چھُ موقعہٕ أسۍ ہٮ۪کو قرآن مجید اصل پٲٹھۍ ہیٚچھِتھ۔ امہِ قرآن مجید سۭتۍ دُنیٲوی طور تہِ ہٮ۪کو أسۍ کامیاب گٔژھِتھ، قبرِ منٛز تہِ ہٮ۪کو کامیاب گٔژھِتھ، اُخروی طور تہِ ہٮ۪کو کامیاب گٔژھِتھ۔ کیٛازِ دلائل چھِ پرٛٮ۪تھ کُنہِ۔ مختصر، حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ راوی، فرماوان، فرمو رسول اللہ صلی اللہ علیہ وسلم ہاو، فرمووُکھ، ان اللہ یرفع بہذا الکتاب اقواما ویضع بہ آخرین۔ کہ ییٚمے کتابہِ سۭتۍ اللہ تعالیٰ ہن تُلۍ کینٛہہ قوم تھوٚد، مگر کینٛہہ کٔرِن ذلیل تہٕ خوار۔ وہ زمانے میں معزز تھے مسلمان ہو کر، ہم خوار ہوئے تارکِ قرآن ہو کر۔ تُہۍ وٕچھِو، افریقہ کٮ۪ن جنگلن تام وٲتۍ تِم صحابہ۔ أسۍ زانہوکھ افریقہٕکۍ کھلٲڑۍ، بولر، بیٹسمین۔ مگر ییٚمہِ ساتہٕ أسۍ تاریخ پران چھِ، افریقہ کٮ۪ن جنگلن تام یا افریقہ کٮ۪ن بستین تام کِتھ پٲٹھۍ چھُ اسلام ووتمُت؟ افریقہس اکھ ایریا چھِ تِم وایٹ، بیٛاکھ چھِ بلیک۔ اور اگر تُہۍ تِم بلیکٕے وٕچھوکھ، تِم کرٛہِنۍ وٕچھوکھ تُہۍ، مٲلی طور کمزور، جسمٲنی طور کمزور، مگر قرآن کیُتھ چھُ پران، قرآن کیُتھ چھُ پران۔ رۄبہٕ سُنٛد قسم، أسۍ ہٮ۪کو کیٛاہ؟ تُہۍ وٕچھِو، فیس بُک چھِو تُہۍ وٕچھان، کٔشیٖرِ ورٲے یُس تہِ تُہۍ امام وٕچھوُن، تٔمۍ سُنٛد قرآن وٕچھِو تُہۍ کیُتھ چھُ۔ چاہے کانٛہہ تہِ مُلُک وٕچھِو۔ أکہِ اوترٕ یُس تۄہہِ برٛیڈِ قٕصہٕ وٕچھوٕ تۄہہِ، سُہ برٛیڈ ٲس أکِس یپٲرۍ کھسان، وٕچھِو قرآن کیُتھ چھُ پران دورانِ نماز۔ یُس مُلُک تُہۍ وٕچھِو سُہ، اگر پتھ چھُنہ قرآن پرنہٕ لحاظ، مےٚ باسان سُہ چھُ أسۍ۔ أسۍ چھِنہٕ اَتھ کُن زیادٕ توجہ دِوان کینٛہہ۔ اور اگر أسۍ یژھان چھِ بُلند گژھُن، تیٚلہِ چھُ قرآنِ مجیٖد ہیٚچھُن، پرُن، ہیٚچھناوٕنۍ۔ گوٚو دُنیٲوی طور ہٮ۪کو أسۍ کامیاب گٔژھِتھ۔ قبرِ اندر نبی کریم صلی اللہ علیہ وسلم فرمو، ہر کٲنٛسہِ انسانس گژھان چھِ ترٛےٚ سوال قبرِ اندر، من ربک وما دینک ومن نبیک۔ کاش اَسہِ پوٚرمُت آسہِ ہا، یہِ چھُ اصوٗل الثلاثہ۔ کانٛہہ تھاوِ زبٲنی وۄنۍ دَپہِ مےٚ لیکھن کفنس تہٕ بہٕ پَرٕ تَتہِ، نہ، یہِ گژھِ نہٕ کینٛہہ۔ اصوٗل الثلاثہ، یِم ترٛےٚ اصوٗل، یِم چھِ دلائلو سان پَرٕنۍ۔ من ربک، کیف عرفت ربک، ژےٚ کِتھ پٲٹھۍ پرٛزنووُتھ پَنُن رۄب؟ یہِ چھُ دلائلو سان پرٛزناوُن، ہاں واقعی مےٚ چھُ اللہ تعالیٰ پَنُن پرٛزنومُت، میون رۄب کُس چھُ؟ وما دینک، دلائلو سان چون دیٖن کُس چھُ؟ نتہٕ آسہِ مرزٲے پیٚیَس 2 سیکنڈن منٛز ہارناوِ چون دیٖن، اللہ تعالیٰ بچٲیِن، دَپٮ۪س کہِ ژٕ چھُکھ اَپزیور، أسۍ چھِ پٔزۍ۔ 3 مِنٹن منٛز۔ دلائل ییٚلہِ مضبوٗط آسن یورٕ اسلامس متعلق، کٕہٕنۍ ہیٚکہِ نہٕ أمِس شکوک و شبہات ترٲیِتھ۔ ومن نبیک، چون نبی کُس چھُ؟ آز چھُے ژےٚ نبی سٕنٛز کانٛہہ تِتھ پٲٹھۍ تِم شکوک و شبہات پٲدٕ کران، ژٕ چھُکھ دپان، اوا پوٚزے چھُ۔ حضرت عائشہ سۭتۍ ہے کوٚرُکھ نکاح، سۄ ٲس 6 ؤرِش، ترٛاونہٕ چھُ ذہنس منٛز یِتھے پٲٹھۍ یِوان اور یہِ چھُ قبوٗل تہِ کران، کیازِ أمۍ چھُنہٕ حقیٖقتاً سیرت رسول پٔرمٕژ کینٛہہ۔ امہِ خٲطرٕ اوس اَسہِ تبیان، امہِ خٲطرٕ اوس کفیل صٲب یتھ گامس وۄنۍ، الحمدللہ، یہِ چھُو تۄہہِ قٕسمت۔ امہِ خٲطرٕ چھِ درسگاہ یِم پننٮ۪ن پننٮ۪ن گامن اندر، پننٮ۪ن پننٮ۪ن محلن اندر، مگر اَسہِ چھَنہٕ فرصتٕے تور گژھنٕچ۔ لہذا یِمن ترٛٮ۪ن سوالن ہُنٛد جواب دِیہِ سُے، ییٚمِس قرآنس پٮ۪ٹھ نظر آسہِ، ییٚمۍ قرآن آسہِ پوٚرمُت، قرآنُک تفسیٖر آسہِ پوٚرمُت، قرآنُک ترجمہٕ آسہِ پوٚرمُت۔ نبی کریم صلی اللہ علیہ وسلم آو فرماونہٕ کہ یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ حض چھُ تۄہہِ کُن قرآن نٲزِل، لتبین للناس ما نزل الیہم۔ تُہۍ کٔرِو لوٗکن وضاحت کہ تِمن کُن کیٛاہ چھُ آمُت نٲزِل کرنہٕ۔ گوٚو قرآن مجید تہٕ حدیث مبارک۔ ییٚلہِ أسۍ پرو، قیامتٕکۍ دۄہ دِمو یا قبرِ منٛز دِمو أسۍ جواب، میون رۄب چھُ اللہ تعالیٰ، میون دیٖن چھُ اسلام، میون نبی چھُ محمد رسول اللہ۔ ژوٗرِم سوال گژھِ، کیف عرفت؟ ژےٚ کتہِ پتہ؟ یا وما یدریک، ژٕ کتہِ زانان؟ یہِ دپہِ، قرأت کتاب اللہ وآمنت بہ وصدقت بہ۔ مےٚ چھُ دُنیاہس منٛز اللہ تعالیٰ سُنٛد کلام پوٚرمُت، تتھ پٮ۪ٹھ اوٚنُم ایمان، تمِچ کٔرٕم تصدیٖق۔ اور تتے لوٚب، میون رۄب چھُ اللہ تعالیٰ، میون دیٖن چھُ اسلام اور میون نبی چھُ محمد رسول اللہ۔ ماہِ رمضان تہٕ صیام، دُنیٲوی طور تہِ کامیٲبی اگر أسۍ قرآنس سۭتۍ جوڑو پنُن پان، اُخروی طور تہِ کامیٲبی، قبرِ منٛز تہِ کامیٲبی، اُخروی طور دلیٖل۔ حدیث مبارک کوٚر بیان، رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، الصیام والقرآن یشفعان للعبد یوم القیامہ۔ روزٕ تہٕ قرآن کرِ قیامتُک دۄہ أکِس بندس سفٲرِش۔ بندس یی وننہٕ، اقرأ، پَر سا، وارتق، کھس سا۔ یوٗتاہ ژےٚ قرآن مجید یاد چھُے، کھس ہیوٚر ہیوٚر۔ جنتس چھِ 100 درجہِ۔ یوٗت انسانس قرآن آسہِ یاد، تیوٗت آسہِ بُلند مقامس پٮ۪ٹھ۔ اگر اَسہِ دپہِ اللہ تعالیٰ اقرأ، پٔرِو، أسۍ کوٗتاہ ہٮ۪کو پٔرِتھ؟ أسۍ پیٚمو الم ترہس پٮ۪ٹھٕے۔ أسۍ کتہِ ہٮ۪کو تمہِ ہیوٚر کھٔسِتھ؟ اس لیے گُزٲرِش چھِ، رمضان المبارک تہٕ قرآن کریٖمس چھُ پانہٕ ؤنۍ گہرٕ تعلق۔ اگر نہٕ وۄنۍ پانہٕ پوٚر، یِم زن بُزرگ چھِ، یِم زن مٲلۍ چھِ، مگر بچہِ تہِ مہٕ تھٲیہوکھ امہِ نِش محروٗم۔ بچن دِیِو کم از کم تعلیٖم، بچہِ کرنٲیہوکھ کم از کم حفظ۔ ژوٗرمہِ دۄہ چھُس بہٕ پننِس درسگاہ کِس بچن ونان، ؤنِو سا کٔمۍ کۭتیاہ پارٕ پٔرۍ۔ ژوٗرمہِ دۄہ چھِ مےٚ بٔچی اکھ ونان، اکھ دورٕ تہٕ پانٛژھ پارٕ۔ ژوٗرمہِ دۄہ۔ تٔمۍ آسن ترٛےٚ ژور دورٕ وُنِس تام کٔرمٕتۍ۔ تھٲڈس چھِ بٔچی پران، پرُس تھوٚو مےٚ انعام، مےٚ دوٚپُکھ کہِ یُس ییٖتیٛاہ دورٕ کرِ، تٔمِس دِمو انعام احسن البیان۔ 11 دورٕ چھِ قرآنس کران تھٲڈٕچ یا فورتھٕچ بٔچی۔ اگر بچہِ یِمن حوصلہٕ افزٲیی کرو، صحابہ ٲسۍ پننٮ۪ن بچن، یِمن پٮ۪ٹھ نہٕ روزٕ فرض آسہٕ کینٛہہ، تِمن ٲسۍ روزدر تھاوناوان۔ ییٚتہِ دوٚپُکھ 20 ؤری تہٕ ژےٚ لگی ژھۄکھ۔ ییٚتہِ لوگُکھ ٹی ڈی سی یَس بچس، میٹرک کِس بچس، ژےٚ گژھی تعلیٖم مُتٲثِر، ژےٚ چھَنہٕ روزٕ تھاونہِ۔ صحابہ ٲسۍ بچن روزدر تھاوناوان، پتہٕ ییٚلہِ افطار نزدیٖک اوس واتان، یِمن ٲس بۄچھِ لگان۔ افطار ییٚلہِ نزدیٖک اوس واتان، یِمن ٲس بۄچھِ، یِمن ٲسۍ تماش صحابہ دِوان، یِم ٲسۍ تماشن کُن لگان، یوٚتتھ تام افطار اوس واتان۔ اور امہِ پتہٕ یِہے تربیت ٲسۍ پننٮ۪ن بچن صحابہ کرام رضوان اللہ تعالیٰ علیہم۔ أسۍ کۄس تربیت چھِ کران؟ قرآن، حدیث، دیٖن، اسلام، اتھ کُن نہٕ کانٛہہ رجحان۔ اس لیے کہ آز وٕچھو أسۍ یتھ وقتس اندر ہیٚچھو أسۍ قرآن، پرو أسۍ قرآن، ماہِ رمضان المبارکس تہٕ قرآنس چھُ پانہٕ ؤنۍ واریاہ زیادٕ گہرٕ تعلق۔ اور أسۍ یژھو تِمو انسانو اندر بنٕنۍ، خیرکم من تعلم القرآن وعلمہ، تۄہہِ منٛز چھُ ساروی کھۄتہٕ بہتر سُہ یُس قرآن ہیٚچھِ تہٕ ہیٚچھنایہِ۔ بیٚیہِ تہِ چھِ قرآنٕکۍ فضائل وغیرہ، تہٕ وٕنکیٚس چھُنہٕ موقعہٕ کینٛہہ، الطاف صٲب چھُ ییٚتٮ۪س۔ اللہ تعالیٰ ہس منٛگو رب العالمین کٔرِن سانہِ روزٕ قبوٗل۔ رب العالمین یِم حٲضِر بٮ۪مار تِمن کر شفا، یِم گرن اندر بٮ۪مار تِمن کر شفا۔ رب العالمین أسۍ چھِ یتھ بستی اندر آز آمٕتۍ، یُس اَسہِ پنُن اُستاد محترم ویری صٲب بنٛد چھِ، پروردگارا تِم کرُکھ جلد آزاد۔ رب العالمین صحیح سلامت واتنووُکھ جلد پنُن گرٕ۔ پروردگارا یِم تہِ جیلن اندر چھِ وٕنکیٚس قید و بندس اندر، سٲری کرُکھ رہا، سٲری کرُکھ آزاد، سٲری واتناوُکھ صحیح سلامت پنُن پنُن گرٕ۔ اے عرشہِ والہِ آگہٕ، سون محترم تہِ واتناوُن جلد، کیازِ کہِ ژٕے چھُکھ بہتریٖن تدبیٖر کرن وول، بہتریٖن سہوٗلیت عطا کرن وول، امن دِنہٕ وول، سکوٗن دِنہٕ وول، چین دِنہٕ وول۔ رب العالمینہ، منگان چھِ کہِ سٲنۍ دعا کر قبوٗل۔ پروردگارا، یہِ أسۍ دعا منگان چھِ تِم کر قبوٗل۔ یِم دعا مٔشِتھ چھِ گژھان کرٕنۍ، ژٕ چھُکھ علیم بذات الصدور، ژےٚ چھے سانٮ۪ن دِلن ہٕنٛز حال پتہٕے، اَسہِ کیٛاہ چھُ ضروٗرت۔ اے ربِ کریمہ، تہِ سورُے کر عطا، ییٚمِکۍ أسۍ محتاج چھِ، ییٚمِچ اَسہِ ضروٗرت چھِ۔ ربِ کریمہ، یِمو یہِ اجتماع منعقد کرنس اندر کُنہِ تہِ قٕسمُک تگدو کٔر، یِمن کر امیُک نعم البدل عطا۔ یِم تہِ یتھ منٛز علماء کرام آیہِ، پروردگارا، تِمن تہِ کر امیُک نعم البدل عطا۔ یِم سامعیٖن یوٚت آیہِ، ٹایم کوٚڑُکھ، وقت کوٚڑُکھ، دوٗرِ پٮ۪ٹھ آیہِ، رب العالمینہ، تِمن کر امیُک نعم البدل عطا۔ یِم پریشٲنی آسنکھ تِم کرُکھ دوٗر، یِم غم آسن تِم کرُکھ دوٗر۔ تہٕ بہٕ چھُس وۄنۍ ٲخرس پٮ۪ٹھ دعوت دِوان محترم الطاف صٲبس، تِم یِن برونٛٹھ کُن اور تِم بوزناون اسہِ افطارس تام برابر قال اللہ وقال رسول اللہ۔